اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Class third, subject Kashmiri. أزیُک سبق چھُ ماحول تھٲیِو صاف۔ تُہۍ کٔڑِو پنٕنۍ کِتاب، کھوٗلِو تُہۍ پیج نمبر 41 کٔڑِو تُہۍ۔ ماحولس مُتعلق پرو أسۍ آز، یُس زن یہِ سبق چھُ، تہٕ بۄنہٕ کنہِ چھُ کینٛہہ کٲشِر لفظ دِتھ، گۄڈٕ زانوکھ أسۍ یِمَے تہٕ پروکھ أسۍ۔ گۄڈٕنیُک لفظ چھُ ژھٮ۪ٹھ، ژھۄٹھ، اوٚنٛد پوٚک، ہۄژان۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ ماحول گوٚو اوٚنٛد پوٚک۔ سٲنِس أنٛدۍ پٔکِس منٛز چھُ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ ماحول ڈنجہِ نہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ ہوا تہٕ آب چھُ ناصاف گژھان، زٔمیٖنَس چھُنہٕ فصل بَوان، گرمی چھِ ہُران، ماحولَس چھِ واریاہ دُشمن، مثلاً کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ۔ اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان۔ پولیٖتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز، یِم چیٖز چھِنہٕ گلان تہٕ ہۄژان، یِم چھِنہٕ زٔمیٖنَس منٛز فصل بَوانہٕ دِوان۔ یِمَن ہُنٛد دٕہ چھُ خطرناک۔ کُلۍ ژَٹَن وٲلۍ، کُلۍ ژَٹَن وٲلۍ، ماحول کِتھ تھاوو صاف؟ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ کم کرُن۔ پولیٖتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز کرو نہٕ استعمال۔ وَنان کرو رٲچھ، زیادٕ کھۄتہٕ زیادٕ کُلۍ رَوراوو۔ آب کرو نہٕ ضایع، ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن دٔرِتھ، آب تھاوو صاف۔ جاناوارن کرو رٲچھ، تِم چھِ سون اوٚنٛد پوٚک صاف تھاوان۔ ژھٮ۪ٹھ، ژھۄٹھ، یِم چھِ دُشوَے لفظ، یِم چھِ گرٕ منٛز نیران۔ تہٕ اوٚنٛد پوٚک گوٚو یعنی آب ہوا، کُلۍ کٔٹۍ بیترِ وغیرہ۔ ہۄژان گوٚو سڑُن۔ گوٚو صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری اِنسانَس خٲطرٕ۔ گوٚو ماحول گوٚو اوٚنٛد پوٚک، یعنی یُس زَن اوٚنٛد پوٚک چھُ آسان، تہٕ سون اوٚنٛد پٔکِس منٛز چھُ آب ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ ماحول ڈنجہِ روزنہٕ سۭتۍ چھُ واریاہ مسلہٕ پٲدٕ گژھان۔ اگر ماحول ڈنجہِ تھاوو نہٕ کینٛہہ، واریاہ مسٲیِل گژھن پٲدٕ۔ ہوا تہٕ آب صاف چھُ ناصاف گژھان، زٔمیٖنَس چھُنہٕ فصل بَوان، گرمی چھِ ہُران، ماحول چھُ واریاہ دُشمن۔ یعنی زٔمیٖنَس چھُنہٕ فصل وۄپدان کینٛہہ، گرمی چھِ ہُران، اگر نہٕ أسۍ ماحول صاف تھاوو۔ ماحولَس چھِ واریاہ دُشمَن، کارخانَن ہُنٛد تہٕ گاڑٮ۪ن ہُنٛد دٕہ، ییٚمہِ سۭتۍ چھُ ماحول گنٛدٕ گژھان تہٕ ہوا تہِ چھُ آلوٗدٕ سَپدان۔ پولیٖتھیٖن تہٕ پلاسٹک چیٖز، یِم چھِنہٕ گلان کینٛہہ، یِم چھِنہٕ ہۄژان کینٛہہ۔ یِم چھِ زٔمیٖنَس منٛز روزان موٗجوٗد، ییٚمہِ سۭتۍ زٔمیٖنَس فصل چھِنہٕ وۄپدان کینٛہہ۔ تہٕ کُلۍ ژَٹَن وٲلۍ، تہٕ اَمہِ سۭتۍ تہِ چھُ ماحول گنٛدٕ گژھان، یعنی ییٚلہِ نہٕ کُلی روٗدۍ کینٛہہ، آب، ہوا تہِ گژھِ، ہوا تہِ روزِ نہٕ ڈَلوُن کینٛہہ، تازٕ ہوا تہِ ہٮ۪کو نہٕ أسۍ چٮ۪تھ کِہیٖنۍ۔ گوٚو، کُلۍ ژَٹنہٕ سۭتۍ تہِ چھِ ماحولَس پٮ۪ٹھ کٲفی اثرات پٮ۪وان۔ تہٕ یِم چیٖز کاژِ رَٹنہٕ خٲطرٕ چھُ اَسہِ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ کَم کَرُن، پولیٖتھیٖن چیٖز نہٕ استعمال کَرُن، وَنان رٲچھ راوَٹھ کَرٕنۍ تہٕ آب صاف تھاوُن، ژھۄٹھ تہٕ ژھٮ۪ٹھ کۄلٮ۪ن منٛز دٔرِتھ نہٕ دیُن تہٕ جاناوارَن ہٕنٛز رٲچھ کَرٕنۍ۔ باقٕے پَرو اِنشاء اللہ صُبحَس۔